یِمو اوس لا الہ الا اللہ محمد رسول اللہ ییٚمہِ سۭتۍ پوٚرمُت۔ تہٕ اَتے بنے یِم کٲمِل، اَتے وُن یِمو یہِ دٔلیٖل۔ یہِ چھےٚ سٲرٕے پننہِ وجوٗدٕچ دٔلیٖل، یہِ چھَنہٕ نیٚبرِم دٔلیٖل کانٛہہ۔ أمۍ مدن وارن چھَس پیاران سُہ کر یی، وُژھ کیٛاہ گوٚو تہٕ وٕجنس امارن چھَس پیاران سُہ کر۔ تصوفُک مُدعا تہٕ مقصد چھُ أکِس یُس یَتھ منٛز آسہِ، أمِس گژھن گۄڈٕ ژور چیٖز آسٕنۍ صحیح۔ گۄڈٕنیُک چیٖز گژھِ آسُن أمِس پوٚز، یُس صدیق اکبرس اوس۔ دوٚیِم چیٖز گژھِ آسُن أمِس عدل، یُس حضرت عمرس اوس۔ ترٛیٚیِم چیٖز گژھِ آسُن أمِس حیا، یُس عثمان غنیَس اوس۔ ژوٗرِم چیٖز گژھِ آسُن یُس علی محموٗد چھُ، ژور مُقام۔ تہٕ ییٚلہِ زن مُقامن ہٕنٛز کتھ کرو، ییٚلہِ اکھ فقیٖر چھُ پننِس طٲلبس دِوان کتھ، پتہٕ چھُ یہِ اتھ کران لولہٕ کھوٚل پکناوان، پتہٕ چھُ یہِ کھسان أکِس پٲیِس، بیٚکِس پٲیِس، بیٚکِس پٲیِس، اتھ چھِ ونان مُقام۔ تہٕ لاسٹ چھُ مُقامِ محموٗد صلی اللہ علیہ۔ ییٚلہِ أسۍ وٕچھان چھِ اَمہِ شِشرکُک معنی کیٛاہ گوٚو عوامس تام، یُس زن یہِ آسٲیِش گژھِ ہا۔ حضرت، یہِ چھِ، یِم کٔرۍ رحمان ڈارن اتھ منٛز شےٚ رنٛگ، ووٚن تٔمۍ شیٚش رنٛگ چھِ ڈارن۔ ییٚلہِ شیٚش رنٛگ گیوٚو تہٕ پتہٕ مےٚ چھُ بوٗزمُت دپان رحمان ڈار صٲبس نہ حظ اوس نہٕ پتہٕ اتھ لیکھُت یِوان۔ یعنی یہِ چھُ شیٚش رنٛگ کلام۔ آ، کلام، شیٚش رنٛگ کُس یہِ ہسا یہِ لیکھُت۔ دپان حٲرتن چھُ رحمان، أمِس ووٚنہُم یارن۔ دوٚپنس، ژٕ کیٛازِ چھُکھ گۄتان؟ دوٚپنس، ہے، مےٚ ہا آو حٲرتن چھُ رحمان وول معرفتن تَے شیٚش رنٛگ ووٚنُن دفتن۔ تہٕ جناب محترم، یِم ٲسۍ، بہٕ کون بنیٛاس، بیٛاکھ کون بنیٛاو؟ یِمو کوٚر پنُن پان اتھ پٮ۪ٹھ فدا۔ یِمو کوٚر گۄڈٕ نفسِ امارس کھش، اتے پٔکۍ یِم برونٛٹھ۔ کیٛازِ نفسٕے چھُ بوٚڑ بار دُشمن انسانس۔ نفسٲنیت چھم نۄقصان دیٖنس، اتھ زٔمیٖنس بَیہِ نہٕ پھل۔ یوٚتام نہٕ نفس کنٹرول گژھِ، اگر سُہ توٚتانٮ۪تھ خبر کۭژاہ نٮ۪ماز، خبر کۭژاہ عبادت کرِ، نو، أمِس چھنہٕ سۄ مِشنہٕ نِش چھُنہٕ اَسہِ ڈلُن۔ کیٛازِ شیخ کٲمِل سُنٛد بیٛاکھ ٹُک پرٕ بہٕ، سُہ چھُ فرماوان، چشم تہٕ دِل گۄڈٕ کر سا صفا، نفع والیو نفع چھی، أنٛدرِم غفلت دِلٕچ، أنٛدرِم غفلت گۄڈٕ کر سا دفع، ادٕ محمد صٲبُن شفا چھی۔ یِمو اوس یہِ گۄڈٕ یہِ أنٛدرِم یہِ دِل صاف تہٕ شفا کوٚرمُت۔ شریعت چھِ پرٛٮ۪تھ کُنہِ فرق، طریٖقت چھُ یکسان۔ حقیٖقت نِش عقل چھِ حٲران، معرفت ونان رحمان۔ صاحبِ دِلو یی سر کوٚرہے وارٕ پنُن پان، کوٚرہے حٲصِل اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل تہٕ مےٚ سۭتۍ چھُ میون کیمرہ مین ڈار بلال۔ مےٚ چھےٚ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ روٗزِو خۄشحالی۔ اَسہِ سۭتۍ چھِ مزید، یِتھ کٔنۍ تۄہہِ پاے چھِ، أسۍ یژھو آز ییٚمہِ پروگرام کہِ حوالہٕ کینٛژن شخصیتن سۭتۍ کتھ باتھ کرنٕچ کوٗشش کرٕنۍ اور یِمن نِش زانو یِہنٛز کینٛہہ تھوڑا بہت حالات زندگی اور ییٚمہِ عُرسہِ مبارکُک کینٛہہ کیٛاہ خیالات روزِ، یہِ عُرسہِ مبارک مناونس منٛز کیٛاہ مُدعا مقصد چھُ، یہِ عُرسہِ مبارک مناونس منٛز۔ ؤلِو زانو یِمن شخصیتن نِش کیٛاہ خیالات روزن ییٚمہِ پروگرام کہِ حوالہٕ اور امہِ مزید یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ یۄس تہِ کتھ باتھ گژھِ، کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بڈگامہِ پٮ۪ٹھ آمٕتۍ، بڈگوم ہرن چھِ تتھ ونان۔ ہرن پٮ۪ٹھ۔ اور تۄہہِ نِش یژھو زانُن کہِ آز یُس زن عُرسہِ مبارک رحمان صٲبِ ڈار رحمتہ اللہ علیہ مناونہٕ یِوان چھُ، امہِ متعلق کیٛاہ مُدعا مقصد چھُ، کیٛاہ خیالات روزن اتھ عُرسہِ مبارکس پٮ۪ٹھ؟ رحمان ڈار چھُ سُہ شخصیت، گۄڈٕنیتھ پیوٚو مےٚ أمۍ سُنٛد ٹُک اکھ یاد، لوسنٲونس أمۍ مدن وارن، چھَس پیاران سُہ کر یی، وُژھ کیٛاہ گوٚو تہٕ وٕجنس امارن، چھَس پیاران سُہ کر یی۔ یِم گٔے تِم عاشق یِمن زن عشقس منٛز غرق چھِ۔ یِمو عاشقو ترٛوو پنُن سورُے کینٛہہ۔ گۄڈٕنیتھ ترٛوو یِمو نفس، کیٛازِ یُس یہِ نفس چھُ، یہِ چھُ پشیمان انسانس کران۔ نفسٕے چھُ سُہ چیٖز یُس نہٕ أکِس انسانس چھُ دِوان اوٚتتھ واتنہٕ۔ یِمو کٲملو رحمان ڈارن کوٚر گۄڈٕ نفسس، أمۍ کوٚر گۄڈٕ نفسس کھش۔ تہٕ رحمان ڈار صٲبُن شیٚش رنٛگ تہِ چھُ مشہوٗر شیٚش۔ تہٕ رحمان ڈار صٲب اوس، یہِ ٲس بٔڑ بار حیثیت۔ وٕنکیٚنَس چھُ أمۍ سُنٛد وۄرثہِ پاک یِوان مناونہٕ۔ بہٕ چھُس خاص کر سارنٕے لُکن کران اپیٖل، یَتھ مِشنَس پٮ۪ٹھ رحمان ڈار پوٚک، یَتھ مِشنَس پٮ۪ٹھ شمع صٲب، وہاب صٲب، نیام صٲب، یِم تہِ اَسہِ یِم کٲمِل چھِ، اگر أسۍ یوٚت چھِ یِوان، اَسہِ چھُ یِہوٚے مِشن پَکناوُن۔ اَمہِ مِشنہٕ نِش چھُنہٕ اَسہِ ڈَلُن، کیٛازِ شیخ کٲمِل سُنٛد بیٛاکھ ٹُک پَرٕ بہٕ۔ سُہ چھُ فرماوان، چشم تہٕ دِل گۄڈٕ کر سا صفا، نفع والیو نفع چھی۔ أنٛدرِم غفلت دِلٕچ، أنٛدرِم غفلت گۄڈٕ کر سا دفع، ادٕ محمد صٲبُن شفا چھی۔ یِمو اوس یہِ گۄڈٕ یہِ أنٛدرِم یہِ دِل صاف تہٕ شفا کوٚرمُت۔ لا الہ الا اللہ محمد رسول اللہ چھُ وٕنکیٚس عام، سٲری چھِ پران، مسجدن منٛز چھِ نٮ۪ماز تہِ پران، یہِ چھُ شریعت۔ یِم کٲمِل ٲسۍ، یِم ٲسۍ خاص، یِمو اوس لا الہ الا اللہ محمد رسول اللہ ییٚمہِ سۭتۍ پوٚرمُت۔ تہٕ اَتے بنے یِم کٲمِل، اَتے وُنۍ یِمو یہِ دٔلیٖل۔ یہِ چھےٚ سٲرٕے پننہِ وجوٗدٕچ دٔلیٖل، یہِ چھَنہٕ نیٚبرِم دٔلیٖل کانٛہہ۔ ییٚلہِ اِنسان چھُ سَرٕ کران، ییٚلہِ اِنسان چھُ اَتھ لگان، أمِس چھُ پتہٕ پانے تران فِکرِ، دپان، أنٛدرَے ژٕ نٮ۪بر نیر، کر سا کایناتس سیر، وٕچھن شہنشاہ، آیہِ طالبے مولا۔ یِم چھےٚ تِم کتھٕ، یہِ چھُ سُہ سِر یُس یِمو أنٛدرٕ ویتروو، پولُکھ، اَتھ پٮ۪ٹھ کوٚر یِمو پان قۄربان۔ اَتے بنیو رحمان صٲبہِ ڈاکھ۔ کون بنیوس، بیٛاکھ کون بنیو؟ یِمو کوٚر پنُن پان اَتھ پٮ۪ٹھ فدا۔ یِمو کوٚر گۄڈٕ نفسِ امارس کھش، اَتے پٔکۍ یِم برونٛٹھ۔ کیازِ نفسٕے چھُ بوٚڑ بارٕ دُشمن اِنسانس۔ نفسٲنیت چھم نۄقصان دیٖنس، اتھ زٔمیٖنس بَیہِ نہٕ پھل۔ یوٚتام نہٕ نفس کنٹرول گژھِ، اگر سُہ توٚتانٮ۪تھ خبر کۭژاہ نٮ۪ماز، خبر کۭژاہ عبادت کرِ، نو، أمِس چھنہٕ سۄ صحیح گژھان کِہیٖنۍ۔ تہٕ جناب محترم رحمان ڈار صٲب اوس تھدِ پایُک، یہِ ہسا یہِ بُزرگ۔ تہٕ أمۍ سٕنٛدسٕے وۄرثس پٮ۪ٹھ کرو یتھ عُرسہِ مُبارکس مُختٔلِف تقریٖب مُنعقد سپدنہٕ آے۔ تۄہہِ کیٛاہ باسیو، کٕم کٕم تقریٖب گٔے تۄہہِ ییٚتہِ نظرِ؟ ییٚتہِ چھِ وٕنکیٚنس واریاہ گُلوکار چھِ یور۔ بہٕ تہِ چھُس اکھ لۄکُٹ مۄکُٹ گُلوکار چھُس بہٕ تہِ۔ تہٕ یور چھِ واریاہ گُلوکار، عبدالرشید حٲفظ چھُ، یہِ ہسا یہِ غلام احمد کاژروٗ صٲب چھُ، اَمہٕ کاژُر عرفِ عامس منٛز وَنان، سُہ چھُ سانے علاقُک۔ تہٕ گُلزار احمد گنایی صٲب چھُ، فاروق گنایی صٲب چھُ، تہٕ واریاہ واریاہ چھِ یِم مےٚ نظرِ گٔے۔ تہٕ جناب محترم، أسۍ چھِ یی وَنان، ییٚلہِ أسۍ یور آسو یِوان، أسۍ چھِ یِہوٚے یِہُنٛدُے یہِ عشق، یِہُنٛدُے یہِ پھِران، یہِ سورُے یہِ یِمو کٲملو چھُ وٕنیُک تامَتھ، یہِ یِمو پنٛنہِ زندگی منٛز کوٚر۔ یِمو کوٚر نہٕ قرآن نٮ۪بر کٕہٕنۍ کَتھ۔ یِہوٚے چھِ أسۍ ییٚتہِ پھِران تہٕ اَتھ چھِ اَسہِ یِم اَسہِ بوزَن وٲلۍ چھِ، خۄدا تہٕ رسوٗل کٔرِن سارنٕے یٲری۔ تہٕ یِم چھِ ادبہٕ سان یِوان، ادبہٕ سان بیٚہوان۔ ییٚتہِ اوس رحمان ڈارنہِ، وٕچھ مےٚ آز بَڑٕ اَصٕل اِنتظام، چایہِ ہُنٛد تہِ چھےٚ، ژوٚٹ تہِ چھےٚ، ترٛیش تہِ چھےٚ، بَڑٕ اَصٕل اِنتظام۔ تہٕ خۄدا تہٕ رسوٗل کٔرِن یہِ کامیاب، بیٚیہِ روٗزِن یہِ مِشن پکان۔ ییٚتہِ کہِ زن تُہنٛدِ زانکٲری مُطابِق رحمان ڈار، ییٚمِس زن لقب چھُ خالقِ ششرنگ، یا مُختٔلِف تِم کلام چھِ ییٚتہِ زن زیادٕ طور یہِ لفظ یعنی کہِ عوامس برونٛٹھ کُن یِوان چھُ، رحمان ڈار صٲبُن ییٚمہِ ساتہٕ ناو یِوان چھُ، تتٮ۪ن چھُ ششرنگُک لفظ ضروٗر یِوان۔ امیُک مطلب یژھو زانُن، اتھ کٔرۍتو تھوڑا واش۔ ششرنگ چھِ، یِم چھِ شےٚ چیٖز۔ تہٕ بہرحال، یہِ چھُ رحمان ڈارن ییٚلہِ ششرنگ گیوٚو، تہٕ پتہٕ مےٚ چھُ بوٗزمُت، دَپان رحمان ڈار صٲبَس نہ حظ اوس نہٕ پَتہٕ اَتھ لیکھُت یِوان۔ یعنی یہِ چھُ ششرنگ کلام اکھ۔ آ، کلام، کلام، ششرنگکُے کلام۔ پَتہٕ چھُ رحمان ڈار صٲب درٛامُت واریاہ کٲلۍ نٮ۪بر۔ پَتہٕ چھُ مےٚ اَتہِ یارٕ اَکھ وٕچھمُت پَکان، پَنُن یارٕ اَکھ، دوٚپمَس، "ہے، یوٗرۍ ییٖتاہ۔" ہُمۍ دوٚپُس، "ہے، ڈار صٲب، ژٕ کیٛازِ چھُکھ گوٚمُت گۄتَن؟" دوٚپنَس، "ہے، مےٚ ہا لوٚب۔ تَوَے دَپان، یہِ ہسا یہِ، اَتھ منٛز چھُ رحمان ڈار صٲبُن یہِ لاسٹ، یہِ ہسا یہِ لیکھُت، دَپان، حٲرتَن چھُ رحمان۔" أمِس ووٚن ہُمۍ یارَن۔ دوٚپنَس، "ژٕ کیٛازِ چھُکھ گۄتَن؟" دوٚپنَس، "ہے، مےٚ ہا آو، حٲرتَن چھُ رحمان وول معرفتَن تَے، ششرنگ ووٚنُن دفتَن۔" تہٕ جناب محترم، یِم ٲسۍ تِم، چھِکھ چھملا دَن تَے، سرہو وندے پادن۔ ییٚلہِ تُہۍ، مطلب، اَتھ ششرنگس وٕچھِو، تہٕ یہِ کَمہِ پایُک کلام چھُ، یہِ کیٛاہ چھُ رحمان صٲبِ ڈارن گیومُت، تیٚلہِ أسۍ وٕچھان چھِ یَتھ پنٛنِس، یَتھ وٕنکِکِس، یَتھ سٲنۍ وٕنکیٚنَس چھِ واریاہ اَسہِ یِم فقیٖر چھِ وٕنکیٚنَس واریاہ، اللہ تعالیٰ تھٲیِن تِم تہِ صحت، مگر کُجا و قدر رحمان ڈار، تہٕ رحمان ڈارُن اوس، یہِ اوس تھدِ کَتھ کَرو أسۍ یِمَن بُزرگَن منٛز، شمس صٲب چھُ یا نیامہٕ صٲب چھُ، رحیٖم صٲب چھُ، مومِن صٲب چھُ، سُشکا صٲب چھُ، یِمَن بُزرگَن منٛز چھُ شُمار سَپدان رحمان ڈار صٲبُن۔ ششرنگ ہٕنٛز کَتھ چھِ أسۍ کَران۔ اَمیُک مطلب کیٛاہ چھُ اَتھ کلامَس منٛز، یِتھ کٔنۍ تۄہہِ لیکھُت تہِ فرموو، اَمہِ ششرنگُک مقصد کیٛاہ چھُ؟ مگر ییٚلہِ أسۍ وٕچھان چھِ اَمہِ ششرنگُک معنی کیٛاہ گوٚو عوامَس تام، یُس زَن یہِ آسٲیِش گژھِ ہا۔ حضرت، یہِ چھِ، یِم کٔرۍ رحمان ڈارن اتھ منٛز شےٚ رنگ، ووٚن تٔمۍ، ششرنگ چھُ شےٚ رنگ۔ اتھ منٛز چھُ تٔمۍ ووٚنمُت، آدن ژٕ یِکھ نا چھملا دن تے تہٕ سرہو وندے پادن۔ اتھ ششرنگس کیٛاہ واٹھ چھُ اتھ کلامس سۭتۍ؟ شےٚ رنگ گٔے، یِم چھِ شےٚ مُقام، ژور مُقام تہِ چھِ، واریاہ مُقام چھِ، اَتھ منٛز چھِ واریاہ مُقام۔ یہِ چھُ کران رحمان صٲب ڈار شٮ۪ن مُقامَن ہٕنٛز کَتھ۔ تہٕ جناب محترم، مُقامِ محموٗد چھُ ژور مُقام۔ تہٕ ییٚلہِ زَن مُقامَن ہٕنٛز کَتھ کَرو، ییٚلہِ اَکھ فقیٖر چھُ پنٛنِس طٲلبَس دِوان کَتھ، پَتہٕ چھُ یہِ اَتھ اَتھ کران لولہٕ کھوٚل پَکناوان، پَتہٕ چھُ یہِ کھسان أکِس پٲیِس، بیٚکِس پٲیِس، بیٚکِس پٲیِس، اَتھ چھِ وَنان مُقام۔ تہٕ لاسٹ چھُ مُقامِ محموٗد صلی اللہ علیہ وسلم۔ مُقامِ محموٗدَس ہیوٚر مُقام چھُنہٕ کانٛہہ، نبی صٲبَس ہیوٚر مُقام چھُنہٕ کینٛہہ۔ حضرت علی کرم اللہ تعالیٰ وجہُسٕے نِش درٛاو یہِ درٛاو سورُے۔ مگر فرمووُس رسوٗلِ پاک صلی اللہ علیہ وسلم، اَمہِ سِرٕچ زان کٔر تَمے، اَمچی زان وَنان رحمان ڈار اَتھ منٛز۔ اَمچی زان کران رحمان ڈار۔ تہٕ رحمان ڈار اوس تھدِ پایُک، یہِ ہسا یہِ، برگزیدٕ، یہِ ہسا یہِ، اَتھ منٛز صوٗفی، یہِ ہسا یہِ، اِزمَس منٛز۔ تہٕ رحمان ڈارَن کَتھ چھِ أسۍ کران زندگی ہٕنٛدِس ہر کُنہِ مرحلَس منٛز أکِس اِنسان سٕنٛدِ خٲطرٕ، کانٛہہ تہِ کُنہِ تہِ مرحلَس منٛز مہارت حٲصِل کرنہٕ خٲطرٕ چھُ اکھ اُستاد ضروٗری آسان۔ صوٗفیت کِس، تصوف کِس دُنیاہَس منٛز ییٚمِس زَن مُرشِدِ کٲمِل وَنان چھِ۔ رحمان ڈار صٲب رحمتہ اللہ علیہ کٕم مُرشِدِ پاک ٲسۍ یِمن نِش زَن یِمن تربیت چھِ سَپٕزمٕژ؟ رحمان صٲبِ ڈارُن مُرشِد چھُنہٕ مےٚ پانَس تَمِچ علمیت کینٛہہ، مگر یُس رحمان صٲبِ ڈارَس مُرشِد چھُ اوسمُت تہٕ تھدِ پایُک چھُ تٔمِس مُقام اوسمُت۔ کیٛازِ ییٚلہِ رحمان صٲبِ ڈار سُنٛد چھِ أسۍ بوزان تہٕ بہٕ چھُس پَران تٔمۍ سُنٛد، یہِ چھُ تھدِ پایُک مُقام رحمان ڈار صٲبَس۔ تٔمِس چھُ اوسمُت مُرشِد تھدِ پایُک۔ آ، رحمان صٲبِ ڈارَس چھُ مُرشِد اوسمُت تھدِ پایُک۔ تہٕ رحمان صٲبِ ڈارَس یہِ دوٚیِم ہستی وۄتھِ نہٕ۔ آ، رحمان صٲبِ ڈار اوس ہستی۔ تہٕ ناظریٖن محترم، تۄہہِ تام واتناونٕچ کرو کوٗشِش، چوٗنٛکہِ ییٖژہن اَسہِ تہِ، یعنی اَتھ چیٖزَس منٛز وٕچھمُت چھُ، یعنی کہِ پوٚرمُت چھُ، ریسرچ چھُ رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛدِس، یعنی کہِ کینٛژن لُکن ہُنٛد وَنُن چھُ کہِ رحمان ڈار صٲب رحمتہ اللہ علیہ چھِ 1875 عیسوی منٛز ییٚمہِ دُنیا نقل فرمومُت، یعنی کہِ پردٕ فرمومُت 1875 عیسوی منٛز۔ اور اَتھ چھِ مُختٔلِف اختلافات چھِ اَتھ ڈیٹَس پٮ۪ٹھ۔ ییٚتہِ کہِ زَن وٕچھان چھِ، رحمان ڈار صٲب رحمتہ اللہ علیہ چھِ 19مہِ صدی ہٕنٛدۍ مشہوٗر و معروٗف صوٗفی شٲعر و صوٗفی بُزرگ تہٕ وادی کٔشیٖرِ ہُنٛد یِہُنٛد سٮ۪ٹھاہ ناو، سٮ۪ٹھاہ چرچہِ اَسہِ نظرِ گژھان۔ ییٚتہِ کہِ زَن کَتھ کَران چھِ مُختٔلِف صوٗفیانہ محفلَن منٛز، تَتہِ چھُ رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛدۍ تِم اشعار بوزنہٕ یِوان تہٕ عاشق تہِ چھِ سٮ۪ٹھاہ لطف سان رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛدۍ یِم اشعار سٮ۪ٹھاہ لولہٕ سان تہٕ عقیٖدت سان بوزان۔ اور عاشقن ہُنٛد یِہوٚے مُطالعہ روزان کہِ اَسہِ تہِ چھُ رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛدِ اشعار منٛز تِم اثرات نظرِ گژھان، یِم زن باقین عٲرفن منٛز، عٲرفن ہٕنٛدٮ۪ن کلامن منٛز نظرِ گژھان چھُ۔ رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛز یُس تام اَسہِ زانکٲری چھِ، زانکٲری مُطابِق یِہِنٛدۍ زٕ سلسلہٕ روٗدمٕتۍ چھِ، یعنی کہِ اکھ یُس زن سلسلہٕ اوس، سُہ اوس قٲدری سلسلہٕ تہٕ رحمان ڈار صٲب رحمتہ اللہ علیہ اوس اَمہِ مزیٖد قٲدری سلسلہٕ علاوٕ، یعنی کبروی سلسلس سۭتۍ وابستہٕ۔ اور اَمہِ مزیٖد کۄس تہِ جانکٲری چھِ، سۄ زانو أسۍ یِمن صاحبن نِش۔ اور مزیٖد کیٛاہ مُدعا مقصد چھِ، چوٗنٛکہِ وقتس سۭتۍ سۭتۍ یِمن صاحبن ہٕنٛدۍ دۄہ مناونہٕ یِوان چھِ۔ کیٛاہ مُدعا مقصد چھُ ییٚتٮ۪ن یوٗتاہ محفلہِ سموٗہُک، یعنی یَتھ سۭتۍ وَنان چھِ ظٲہری رنٛگت گٮ۪وُن چھُ یِوان کرنہٕ، اَمیُک کیٛاہ مقصد چھُ؟ تصوف۔ مقصد چھُ تصوفس سۭتۍ۔ أسۍ چھِ وٕنکیٚنس رحمان صٲبِ ڈارنِس، أسۍ چھِ لولس منٛز وٕنکیٚنس آمٕتۍ۔ أسۍ چھِ دپان یُس یہِ وصلُک واز چھُ، وصلُک واز چھُ سُہ واز، اگر یہِ وصلُک واز انسانس، ییٚلہِ انسان اتھ پٮ۪ٹھ عمل کرِ، اتھ وصلہٕ کِس وازس پٮ۪ٹھ، تیٚلہِ چھُنہٕ انسانس کانٛہہ پرگی۔ کیٛازِ؟ مگر سُہ گژھِ آسُن پٔزۍ پٲٹھۍ فقیٖرِ خۄدا۔ کیٛازِ؟ گۄڈٕنیتھٕے گژھن ژور صفت أکِس فقیٖرس آسٕنۍ، یُس بہٕ چھُس وٕنکِچ کتھ کران۔ رحمان صٲبِ ڈارس ٲسۍ تِم ژور صفت، شمس صٲبس ٲسۍ تِم ژور صفت، نعمت صٲبس ٲسۍ تِم ژور صفت۔ تہٕ یتھ رحمان صٲبنِس ڈارس وٕنکیٚس چھِ أسۍ یتھ منٛز وٕچھان، خۄدا کٔرِن سارنٕے یٲری، سارنٕے چھِ یِم صفت، مگر بہٕ چھُس بیٚیہِ کران گُزٲرِش، یِم صفت ژور گژھن تھاوٕنۍ۔ یہِ چھُ سُہ زانُن کہِ تصوفُک کیٛاہ مُدعا مقصد چھُ، کیٛاہ تُہنٛدِ حساب یہِ تۄہہِ پننِس پانس منٛز سرٕ کوٚرمُت چھُ، کیٛاہ مُطالعہ روزِ تُہُنٛد اتھ پٮ۪ٹھ؟ تصوفُک مُدعا تہٕ مقصد چھُ أکِس یُس یتھ منٛز آسہِ، أمِس گژھن گۄڈٕ ژور چیٖز آسٕنۍ صحیح۔ گۄڈٕنیُک چیٖز گژھِ آسُن أمِس پوٚز، یُس صدیق اکبرس اوس۔ دوٚیِم چیٖز گژھِ آسُن أمِس عدل، یُس حضرت عمرس اوس۔ ترٛیٚیِم چیٖز گژھِ آسُن أمِس حیا، یُس عثمان غنیَس اوس۔ ژوٗرِم چیٖز گژھِ آسُن، یُس علی حیدر اوس۔ کیٛازِ فرمو رسوٗلِ پاکو، بہٕ چھُس شہر تہٕ یہِ چھُم دروازٕ علمُک، یہِ چھُ رسوٗلِ پاک سُنٛد فرماوُن۔ تہٕ سُے گژھِ، یُتھُے شعر گژھِ یہِ بَنُن۔ یِم ژور چیٖز ییٚلہِ آسَن، یہِ چھُ تصوفُک ممبر اکھ بَنان۔ یہِ چھُ تصوفَس برونٛٹھ پَکناوان۔ یہِ پَکنایہِ رحمان ڈارنِس مِشنَس برونٛٹھ۔ مگر ییٚلہِ أمِس یِم ژور صفت آسَن، اگر نہٕ أمِس یِم ژور صفت ٲسۍ، اگر أمِس نفسٲنیت ٲس، تَوَے ووٚن أکِس جایہِ شمس صٲبَن، "ژَٹہٕ نفسَس سٲری کَلو، مَٹھ کشف تہٕ کرامٲژٕے، شاہ سپدکھ تہٕ بَنکھ آہلو۔" دۄن لالَن ہٮ۪متھ قۭمتی۔ یہِ چھُ شمس صٲبُن کلام۔ گۄڈٕ گژھِ یہِ نفس، ییٚلہِ سُہ کنٹرول گژھان، اَتے چھُ بنان، اَتے بنیٛاو رحمان ڈار، بنیٛاو اَتے وٕنکیٚس اَمہِ تصوُفُک، أمِس گٔے یِم ژور چیٖز حٲصِل۔ أمۍ سٕنٛدِ زبٲنۍ درٛاو نہٕ اَپزُے۔ یہِ اوس ہمسایَس گۄڈٕ کھیٛاوان، پَتہٕ اوس پانہٕ کھٮ۪وان۔ اَمہِ تصوُفُک مُدعا تہٕ مقصد چھُ سورُے، ییٚلہِ گۄڈٕ یِم ژور چیٖزَن پٮ۪ٹھ۔ احد زرگر صٲبُن تہِ فرموو، گۄڈٕ کر سا حٲصِل صفتِ چار یار، اَدٕ بَن سا فخرُک دعویٰ دار۔ احد زرگر صٲبُن۔ کیٛازِ سٲری کٲمِل چھُ فرماوان یہِ۔ گۄڈٕ ہا گژھِ أنٛدرِم صفت گژھُن، گۄڈٕ ہا گژھِ یہِ صفت گژھُن صحیح، اَتے گژھِ، نَتہٕ چھُ مےٚ تہِ کلمہٕ پوٚرمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نہٕ مےٚ أنٛدرٕ دِلٕے اوس صاف، تہٕ بہٕ کیٛاہ کَرٕ تصوفٕچ کَتھ؟ تصوفٕچ کَتھ آسہِ تٔمِس پَتہ، ییٚمِس گۄڈٕ دِل پَنُن آسہِ صاف، ییٚمۍ اَتھ پٮ۪ٹھ عمل آسہِ کٔرمٕژ، سُہ وَنہِ تصوف۔ ییٚلہِ دِل آسہِ صاف، اگر دِلَس کدوٗریت ٲس، وہ نہیں جانتے تصوف کیا ہوگا۔ یۄس زَن حال حالٕے أسۍ وَنو، ییٚتٮ۪ن یَژھو یہِ ضِمنَن یہِ شعر کَرُن، صمد میٖر صٲب رحمتہ اللہ علیہ تہِ فرماوان کہِ دِلہِ ٲیِنَس ییٚلہِ ژَلی کھَے، ہورٕ وٕچھ یورٕ وٕچھ پَننُے ہیوے۔ بِلکُل، یِمے چھےٚ کَتھ، یِمے چھےٚ کَتھ۔ اگر بوزکھ یہِ چھے کَتھ، مگر ووتُس بہٕ محنت۔ صمد میٖر وَنان، غمَس کر سا شادِ رۄخصت، غم ٲسی یا شٲدۍ ٲسی، اَتھ منٛز چھُے نہٕ یہِ، اَتھ منٛز چھُنہٕ فقرتِس منٛز یہِ، مےٚ کون مَرِ اولاد، بہٕ چھُس کَتھ سۭتۍ، ہُتھ سۭتۍ۔ تَوَے ووٚن صمد میٖرن، غمس کر سا شادِ رۄخصت۔ اگر بوزکھ یہِ چھے، مگر ووتُس بہٕ محنت۔ محنتہٕ وغٲر چھَنہٕ کانٛہہ کٲم۔ یوٚتام نہٕ محنت کامہِ آسہِ، توٚتام چھُنہٕ اِنسان برونٛٹھ پکان۔ تیٚلہِ کیٛاہ مجبوٗری پیٚیہِ صمد میٖرس وَنُن، مگر ووتُس بہٕ محنت۔ اگر بوزکھ یہِ چھے کَتھ۔ یہِ ووٚن صمد میٖرن تَوَے، یا یُتھ نہ ژٕ دَپکھ گرے بہٕ بَنہٕ کۄستام یہِ ہسا یہِ بہٕ بَنہٕ فقیٖر۔ اَتھ حظ چھُ گۄڈٕ ژور چیٖز۔ پَتہٕ چھُ دِل کَرُن صاف، نَتہٕ چھُ تمام دُنیاہَن پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ ما بَنہِ سٲری فقیٖر؟ مگر فقیٖر چھُ سُہ، سُہ چھُ پَتہٕ برونٛٹھ پَکان۔ اگر سُہ پَتہٕ کٲنٛسہِ پھۄکھ دِیہِ، میٚنٛدۍ لَد آسہِ، کَنسہٕ لَد آسہِ، سُہ بَلہِ۔ مگر گۄڈٕ گژھن ژور صِفت، یِم ژےٚ ژور صِفت مےٚ ؤنی، پوٚز صدیق اکبر سُنٛد، عدل گژھِ عمرٕ سُنٛد آسُن، حیا گژھِ عثمان سُنٛد آسُن، نر گژھِ آسُن شیر علی۔ یِم گژھن ژور صِفت آسٕنۍ۔ تہٕ یِہوٚے چھُ پَتہٕ فقیٖر، أمِس سۭتۍ چھُ فقیٖر دعا تہِ گژھان سیوٚد، أمِس سۭتۍ چھِ أنٛدرٕ دِلَس کدوٗریت تہِ ژَلان، أمِس چھُ پَتہٕ دِل آسان تیُتھ گوٚمُت، اگر یہِ کٲنٛسہِ چھُ وَنان، "نہ سا میون خۄدا کٔرِنَے یٲری"، دۄن دُنیاہَن نِش أمِس چھِ یٲری بَنان۔ اگر قہر چھُس، کَرِ فقیٖر تہٕ گژھِ قہرِ الٰہی، کَرِ فقیٖر تہٕ گژھٮ۪س مہرِ الٰہی۔ اگر فقیٖر کَرٮ۪س بد دعا، تیٚلہِ چھُ گژھان یہِ۔ رحمان ڈار صٲبُن سۄ ماچھ تُلُر تہِ کیٛاہ تام یہِ لفظ، اَمیُک مقصد کیٛاہ چھُ؟ ماچھ تُلُر، یہِ چھےٚ الگ اکھ کتھا اکھ، یہِ چھےٚ أنٛدرِم کتھ، یہِ چھےٚ نہٕ نیٚبرِم کتھ کینٛہہ۔ یہِ کَمہِ مُقام؟ ییٚلہِ تُلُر چھےٚ ماچھس بیٚہوان، رسوٗلِ پاکو فرموو صلی اللہ علیہ وسلم، یہِ ماچھ ہسا چھُ سۄنتھ، چھُنہ ماچھ سۄنتھ؟ یہِ فرموو رحمان ڈارن تُلرِ ہٕنٛز مثال ماچھِچ۔ مگر ییٚلہِ ماچھ چھُنہ أنٛدرٕ بنان، یہِ أنٛدرٕ، ییٚلہِ یہِ چھُ گژھان سورُے۔ یَتھ چھِ وَنان یِنٛدراز تہِ، یَتھ چھِ وَنان واریاہ، یہِ ژٕ وَنَکھ تہِ، مگر تَس نِشی، یَس یہِ پَتہ آسہِ۔ شاہ یِنٛدرازٕنۍ دربار نغمہٕ کران چھی پٔرِستانٕے۔ سوزِ منصوٗر گرٛزان کَن مےٚ تھایوس غوث دیوان۔ احمد بٹ اوس وَنان، ییٚمہِ چی ٲس دٔلیٖل۔ یہِ چھُنہٕ نیٚبرِم شاہ یِنٛدراز، تَلہٕ پَتہٕ تَل چھُنہٕ بۄنہٕ۔ بۄنہٕ چھُنہٕ جنت۔ کانٛہہ وَنی میٚژِ تَل چھِ جنت، کونو۔ یِم چھَنہٕ سۄ کَتھٕے، یہِ چھِ اَمے، تَوَے چھِ تصوف۔ یِم کیٛازِ گٔے تَوَے؟ یِمو کیٛازِ رٔٹۍ، یِمو تصوف والیو کیٛازِ، یِم کیٛازِ درٛاے نہٕ نٮ۪بر؟ یِمو اگر یِمن کانٛہہ لیکھ تہِ اوس کَڑان، یِم ٲسۍ ژھۄپہٕ کَران۔ اگر یِمن بُرٕ بَل تہِ اوس وَنان، یِم ٲسۍ ژھۄپہٕ کَران۔ رسوٗلِ پاکَس ٲس اَکھ دٮ۪د صٲب ترٛاوان ناپٲکی۔ پَتہٕ ییٚلہِ سۄ بٮ۪مار گٔے، پَتہٕ گٔژھ رسوٗلِ پاک خبرِ۔ ہے، آز کیٛازِ ؤژھ نہٕ مےٚ پٮ۪ٹھٕ ناپٲکی؟ وٕچھ کیٛاہ چھُ تصوف۔ آز کیٛازِ ؤژھ نہٕ یہِ ناپٲکی پٮ۪ٹھ؟ دوٚپُس، بہٕ حظ چھَس بٮ۪مار۔ پٔزۍ پٲٹھۍ حظ شوٗبَکھ ژٕ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ مےٚ نہ حظ آو نہٕ کٕہٕنۍ خبرِ، مگر ژٕ آکھ مےٚ توتہِ خبرِ، بہٕ ٲسَے ژےٚ ناپٲکی ترٛاوان، ژٕ آکھ مےٚ توتہِ خبرِ۔ أتھۍ چھِ وَنان تصوف۔ اگر أمِس فقیٖرَس کانٛہہ تبر تہِ ترٛایہِ، نو، یہِ چھُنہٕ ژھۄر کَرِ نہٕ یہِ۔ کیٛازِ أمِس چھُنہٕ اِجازتٕے، أمِس چھُنہٕ نبی سُنٛد پٮ۪وان ہُہ یاد۔ نبیَس ٲسۍ کَنہِ لگاوان، نبیَس ٲسۍ یہِ کَران، تٔتھۍ چھِ وَنان فقیٖر۔ فقیٖرو درٛاو اَتے، نبیَس نِش درٛاو فقیٖر صلی اللہ علیہ وسلم۔ پَتہٕ فرمووُکھ شاہ علیَس، گۄڈٕ فرمووُکھ صدیق اکبرَس، پَتہٕ گٔے فرمووُکھ شاہ حضرت علیَس، پَتہٕ گوٚو یہِ عام۔ شاہ علی گوٚو وٕنکیٚس اَمیُک شیر۔ چوٗنٛکہِ وٕنکیٚس یہِ پروگرام زیادٕ وقفہٕ نِمو نہٕ أسۍ تُہُنٛد تہِ کِہیٖنۍ۔ ٲخرَس پٮ۪ٹھ کیٛاہ مُدعا مقصد روزِ، یہِ پیغام واتناوو أسۍ ٲخرَس پٮ۪ٹھ تِمَن جوانَن تام، یِم زَن جوان وٕنکیٚس پروگرام آسن وٕچھان۔ مُختٔلِف جوان چھِ سٲنۍ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدِمٕتۍ، یَتھ منٛز زَن نَشہٕ چھُ، ڈرٛگٕس وغیرہ چھُ، یِم تِم واقعات سَپدان چھِ، مول موج تہِ پنٛنِس اولاد سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ پریشان روزان چھُ، نافرمان چھُ پَتہٕ اولاد روزان اَمہِ ڈرٛگسُک شِکار ییٚلہِ سَپدان چھُ۔ خاص طور پر یہِ عُرسہِ مُبارک رحمان ڈار صٲب رحمتہ اللہ علیہ سُنٛد مدِ نظر تھٲوِتھ کیٛاہ پیغام روزِ؟ سارنٕے گۄڈٕنیتھ گُزٲرِش کران، یہِ چھےٚ سۄ جاے، یِم چھِ تِم مُقام، یِم چھِ تِم عٲرِف، یِمو کہِ زَن تصوفَس لول بوٚر۔ تہٕ یِم گژھن سٲری یَتھ تصوفَس وَنٕنۍ پَنُن زُو تہٕ جان۔ پَتہٕ گٔیہِ یِم زَن یِم سٲنۍ جوان وٕنکیٚنَس چھِ چرسَس سۭتۍ، ڈرٛگَس سۭتۍ، بہٕ چھُس تِمَن گُلۍ زٕ گٔنٛڈِتھ کران گُزٲرِش، یہِ چرس نہ چھُنہٕ نفع دِنہٕ وول، یہِ ڈرٛگٕز چھُنہٕ نفع دِنہٕ وول۔ کیٛازِ فرموو رسوٗلِ پاک صلی اللہ علیہ وسلم، ییٚمۍ خودکُشی کٔر، تَس پٔرۍزیو نہٕ جنازٕ۔ یہِ چھےٚ خودکُشی گژھان، پَتہٕ کانٛہہ کران انجیکشن، یہِ مَران، پَتہٕ چھِس گژھان جنازٕ پَرنہِ۔ یہِ گٔے نا خودکُشی؟ یا کانٛہہ چٮ۪وان چرس، وٕچھ حظ، یَتھ رسوٗلِ پاکو منع کوٚر، تَتھ کوٚر تصوف والیو تہِ منع۔ تہٕ بہٕ چھُس تمامن گُزٲرِش کران، یُس یہِ ڈرٛگٕز، یُس یہِ باقٕے یہِ نشہٕ چھِ، یہِ کٔرِو، یہِ چھُنہٕ ییٚمۍ تصوفن مونمُت کینٛہہ، یہِ چھُنہٕ مونمُت رسوٗلِ پاکو صلی اللہ علیہ وسلم۔ بہٕ چھُس ییٚمہِ چینلہِ ہٕنٛدِ وساطت سارنٕے کران گُزٲرِش، اَمہِ تَل پھیٖرِو باز، وٕچھ مول موج کِتھ کٔنۍ چھُو تۄہہِ پالان، پتہٕ کِتھ کٔنۍ چھُو واتناوان کتھ مُقامس پٮ۪ٹھ، پتہٕ چھُ أمِس مٲلِس ماجہِ روزان یہِ پنٕنۍ فِکر، مےٚ کرِ ہا یہِ اولاد، یہِ واتہِ ہا میٲنِس دٲدِس بٕجرس منٛز، مگر یہِ آسان لوٚگمُت بدل بدل کامٮ۪ن۔ لاسٹس چھُ واتان، ییٚلہِ رسوٗلِ پاکو فرموو، ییٚمِس مول موج چھُ ناراض، تٔمِس چھُ رسوٗلِ پاک تہِ ناراض، تٔمِس آسہٕ نہٕ بہٕ صُبحس جنتس منٛز شفاعت کرن وول کینٛہہ۔ یِہے گُزٲرِش چھُس بہٕ تمام یِمن، یِم جوان اَسہِ جموں کشمیٖرٕکۍ چھِ، یِمن چھُس بہٕ دَپان، برایہِ مہربٲنی کٔرِتھ یہِ ترٛٲیِو، نٮ۪ماز ٲسِو پران، تصوفس کُن یِیِو، وٕچھِو تۄہہِ کِتھ کٔنۍ کریو خۄدا تہٕ خۄداے سُنٛد رسوٗل خۄش۔ سٮ۪ٹھاہ شُکریہ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو ضروٗر یہِ پروگرام پننٮ۪ن یارن دوستن تام، پننٮ۪ن عقیدت مندانن تام واتنٲیِو ضروٗر یہِ پروگرام۔ یتھ پروگرامس منٛز یِم تہِ زن خاص کتھٕ گژھِ، چاہے سۄ کتھ چھےٚ رحمان ڈار صٲب رحمتہ اللہ علیہ سٕنٛدِس حالات زندگی سۭتۍ یا یِہٕنٛز نصیحت چھےٚ ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ یۄس تہِ نصیحت چھِ، یہِ واتنٲیِو ضروٗر پننٮ۪ن یارن دوستن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ ضروٗر کٔرِو پنٕنۍ کومنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر درٕج۔ اور وۄمید چھم تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ اور مزید تہِ واتو أسۍ مُختٔلِف یِم تہِ صوٗفی کرام چھِ، تِہنٛز حالات زندگی زانکٲری واتناوو أسۍ بزمِ تواریٖخ، بزمِ مُلاقات پروگرام کہِ حوالہٕ واتناوو أسۍ تۄہہِ تام۔ اور اختتام کرو ییٚمہِ اشعار سۭتۍ، أنٛدری وَنٛدٕ میون ہُنٛدریومُتُے، چھُسہٕ گوٚمُتُے از تقوا۔ رحمان ڈار چھُے سٲلٲومُتُے، مالہٕ زان دُنیا بے وفا۔ ہٮ۪س ہوش پننیو چھُس پیومُتُے، چھُسہٕ گوٚمُتُے از تقوا۔ مےٚ چھِ وۄمید کہِ یہِ آسہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین ڈار بلالس سۭتۍ اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم، اور بیٚیہِ اَکہِ لٹہِ گژھِ مُلاقات بیٚیہِ أکِس خاص شُمارس سۭتۍ۔ توٚت کال روٗزِو وٕچھان وایس آف صوٗفیزم۔ دِیِو اجازت۔ السلام علیکم۔